وٕچھو یِمو ووٚن واریاہ اَہم سوال. بعض لُکھ چھِ وۄنۍ کَران کٲم, مطلب مسجِد منٛز آے, وۄنۍ کوٚرُکھ فون, مگر بِہِتھ فونسٕے سۭتۍ. تۄہہِ کیٛاہ سا اَنداز چھُ اگر کانٛہہ شخص مسجِد منٛز آسہِ یہِ آسہِ قۄرانٕے پھِران؟ عام پٲٹھۍ چھِ یہِ تہمَتُک مسلہٕ. یہِ چھِ اَسہِ سارنٕے پَے اَمیُک غلبہٕ اِستعمال چھُ گژھان مٲنۍ تو فضوٗلیاتَن, شَرَن تہٕ فِتنَن ہِنٛدِ خٲطرٕ. اِسلیے مسجِد منٛز ییٚلہِ اِنسان آو, تٔمۍ سُنٛد صحیح ٹایم کَتھ خٲطرٕ گوٚژھ اِستعمال گژھُن؟ عبادت, مثلاً نوافِل پَرِ یا تِلاوت کَرِ یا دُعا کَرِ یا ذِکر اذکار کَرِ یا دروٗد پَرِ. یِمَے چیٖز چھِ یِم مسجِد منٛز کَرنہٕ یِن تہٕ واریاہ خٲر چھُ اَتھ منٛز تہٕ بہتر چھُ اِنسان روزِ أتھۍ پٮ۪ٹھ. فونُک چھُ اَکھ اِستعمال مسجِد منٛز صحیح, سُہ گوٚو اگر کانٛہہ اِنسان مسجِد منٛز کُنہِ وِزِ بِہِتھ یہِ چھُ کانٛہہ علمی بیان بوزان یا باسے کَرِ تِلاوت اَمہِ پٮ۪ٹھ یا کانٛہہ علمی مسلہٕ وٕچھِ اَتھ منٛز, گوٚو تَمہِ حِساب وَنو أسۍ کہِ یہِ چھُ علمی دیٖنَس سۭتۍ اَتھ پٮ۪ٹھ. تَمہِ نٮ۪بر گوٚژھ نہٕ نیرُن, تَمہِ نٮ۪بر گوٚژھ نہٕ نیرُن, نہ گوٚژھ بِہُن. اچھا, بعض چھُ مےٚ بوٗزمُت کہِ تِم چھِ وۄنۍ حمامَس پٮ۪ٹھ گیمہٕ گِنٛدان, وۄنۍ چھُ پَتہ أنٛدرٕ تہِ مہ آسان بعض بہادُر کَران. تہٕ اچھا, یِتھَے پٲٹھۍ چھِ بعض پَتہٕ زَن یہِ مٮ۪سیج چیٹِنٛگ کَران اَتھ پٮ۪ٹھ. یہِ چھُ برابر کَتھ کَرنَس برابر. یُس اِنسان گٔے اَتھ منٛز بیٚیہِ مٮ۪سیج لیکھنہِ یا اورٕ چھِ پَرنہِ, یُس اِنسان اَتھ منٛز مٮ۪سیج بیٚیہِ لیکھنہِ یا اورٕ چھِ پَرنہِ, سُہ چھُ کَتھ کَرنَس برابر. یہِ صرف چھُ یُتُے یوت کہِ تکلیٖف چھُ کَم, مگر کٲم چھُ سُہ تہِ کَران سوے دُنیٲوی. اَتہِ نَس تہِ ہٮ۪کو أسۍ ؤنِتھ اگر کانٛہہ دیٖنی مٮ۪سیجا چھِ تِژھ, گۄڈٕ ہٮ۪کو سُہ اَتہِ پَتہٕ کٔرِتھ, کانٛہہ مجبوٗری چھَنہٕ تِژھ. دوٚیِم چیٖز, اگر دُنیٲوی چھُ کانٛہہ تیُتھ اِزدِرٲری مسلہٕ, اِزدِرٲری کہِ اگر نہٕ أسۍ کینٛژَن سیٚکَنڈَن منٛز جواب دِمو, خطرات گژھن, نۄقصانات گژھن, سو تہٕ اگر نہٕ تِم چیٖز چھِ تیٚلہِ چھِ یہِ اِستعمال اَمیُک غلط. حتیٰ کہِ مٮ۪سیجی ٲسۍتَن, سُہ تہِ چھُ تَمیُک غلط اِستعمال. تِتھَے پٲٹھۍ یِتھ پٲٹھۍ اَتھ پٮ۪ٹھ دُنیٲوی کَتھَن ہُنٛد چھُ غلط اِستعمال.